بہٕ واتنوتھس، وُنہِ چھُ 5-6 فُٹ ننہِ۔ ژےٚ پھُٹرووُتھ مےٚ گۄڈٕنیتھٕے کمر ومر۔ مکان کاکد ژَلہِ۔ کَتہِ مکان؟